شاہیٖن اختر ہارِ وٮ۪ٹھ کۄلگام. یہِ اوس مےٚ ہینٛڈی کرٛافٹ والیو دوٚپمُت ژٕ بَناو یارڈ فارم تہٕ أسۍ لیکھو یِہوے. مےٚ دوٚپ دوٚپُن کیٚنٛہہ تہِ بَناو ژٕ، یہِ ژےٚ دِل وَنہِ تہِ بَناو ژٕ، تہٕ یارڈ فارم بَرُن چھُے. پَتہٕ کٔر مےٚ کٲم، مےٚ لیٚچھ آیتُل کُرسی، مےٚ آو دٮ۪ماغَس منٛز یِہوے، لیٚچھ مےٚ آیتُل کُرسی تہٕ مےٚ دوٚپ جان چھُ یِہوے لیکھُن. وُہَن دۄہَن حظ، وُہَن دۄہَن، اَہن حظ. واریاہ، مےٚ چھُ خاندار تہِ سَپوٹ کران، شُرۍ تہِ سَپوٹ کران، سٲری سَپوٹ کران، ہمساے تہِ، مول موج تہِ، ہر کانٛہہ اکھ چھُم کران سَپوٹ، رٕژِ کامہِ پٮ۪ٹھ چھِم کران سَپوٹ سٲری. ژٕ پَکھ برونٛٹھ پَہم، مان ژٕ مےٚ تہِ تُج غریٖبی سختی وختی تہٕ دِ اللہ تعالیٰ ہسا اَسہِ رُت بہار وۄنۍ ہاوُن. وۄنۍ چھَس بہٕ دَپان ہے، کیٛاہ چھِ وَنان، سارنٕے ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن تُہۍ کٔرِو کٲمَتھ، تُہۍ کٔرِو ییٚتھۍ کُن پَنٕنہِ اَتھٕ زیٖنِو گرِ بِہِتھ، نٮ۪بر چھُنہٕ نیرُن کیٚنٛہہ، گرِ بِہِتھ پَنٕنۍ محنت کٔرِو. اگر رۄپیَس 500,000 کَپُر أنِو، پانے کٔرِو کٲم، پَنٕنی بِزنِس کٔرِو تہٕ ٹٮ۪نشَن چھُنہٕ کِہیٖنۍ. تہٕ بیٚیہِ چھُ ہینٛڈی کرٛافٹ والٮ۪ن تہِ یِہوے چھَس عرض کران، سینٹر دِنۍ گام پَتہٕ گام، سارے لٔڑکی روزن پَنٕنِس کارَس کُن مَس تہٕ بیٚیہِ گژھن نہٕ اور کیٚنٛہہ. بیٚیہِ چھِ کۄلگامِکۍ سٲری أسۍ ڈِسٹرک کۄلگامِکۍ مُلٲزِم واریاہ اَصٕل، تِم چھِ کۄلگٲمۍ ڈِسٹرکَس واتان اِنشاء اللہ. وۄنۍ اگر کانٛہہ ژھانٛڈِ کَرِ سِکریٖنَس پٮ۪ٹھ تھٲیزیو میون نمبر، ییٚمِس ضوٚرَتھ آسہِ سُہ یی تہٕ نِیہِ بَنٲیِتھ، بہٕ دِمَکھ بَنٲیِتھ تہٕ تِم تہِ کَرِہن یِہوے کٲم. گورمینٹَس چھِ یِہوے أپیٖل، ڈی سی، ییٚمِس ڈایریکٹر صٲبَس چھِ یِہوے أپیٖل. تہٕ یِتھ پٲٹھۍ اگر یِم سینٹر وینٹر ترٛایہن ہر کُنہِ گامَس منٛز، ہر کانٛہہ کوٗر، سُہ تہِ چھُ مٲلِس ماجہِ تہِ وَنُن کورٮ۪ن تُہۍ گٔژھِو سینٹر، تُہۍ کٔرِو اَتھ کُن مٲلِس ماجہِ تھاوُن خیال کورٮ۪ن. اسلام علیکُم، میرا نام غلام محمد میٖر ہے، یہ اڈورا کُلگام، یہ میری بیٹی ہے، اس کی شادی ہم نے کری ہے ہائر ویکٹ کُلگام میں، تو اپنی ہی خاندان میں اس کی شادی انجام دلائی ہے. یہ بڑی محنت سے کام کرتی ہے. ہمارا خاندان بہت پہلے سے ہی غربت میں تھا، پڑھایا کام اس کو، اس نے انڈر میٹرک تک پڑھا ہے بس. باقی اس نے یہ دستکاری سیکھی ہے، 10-20 دن میں بنایا ہے، یہ آیت الکرسی لکھی ہے. اس کو ہم نے بولا آئندہ بھی قرآن مجید کی درود شریف لکھو، کھانے کا آپ کا نقشہ بناؤ، تو یہ محکمے کو دے دو، محکمہ آپ کو ایوارڈ گا، اس سے انعام دے گا. تو باقی عام لوگوں سے میری اپیل ہے، اپنی بیٹیوں بیٹوں کو کام پر لگائیے، بیکار مت رہنے دیجیے، بیکاری سے مسئلہ بنتا ہے.